تگرگ۔ خلقن کران رہنمٲیی سمت سمتٕچ۔ دۄہ اَکہِ مُخاطب کوٚرُکھ اباذر اصحابن اندر۔ اختصاصٕے حضرتن بخشنس۔ مولا صلو علیہ۔ حضرتن بخشنس مولا صلو علیہ اختصاصے۔ فرماوِ علیک بسمعت اللہ، بسمعت۔ فرماوِ علیک بالسماع۔ من الخير، من الخير۔ فرماوِ علیک، اَکہِ آوازِ بسمعت اللہ، بسمعت۔ دوٚیمِس، ترٛیٚیِمِس، ژوٗرمِس دورس منٛز فرق پہمتھ۔ یہِ من الخير، خير البشر سميع پہمتھ۔ من الخير۔ وٕچھ جان۔ تنگ سوراخ اَکہِ درٛاو یکبارو یک۔ مولوی گرو درٛاے۔ پنُن مُشکِلات ترٛاوو علی مرتضیٰ علیہ الصلوۃ والسلام برونٛہہ کنہِ۔ ونان مےٚ چھِ ونان عباس علیہ الصلوۃ والسلام، سون پرٛٮ۪تھ کانٛہہ مُشکِلات گژھِ آسان۔ ونان مےٚ جناب حضرت عباس علیہ الصلوۃ والسلام پرو بآوازِ بُلند اکھ صلوات۔ اوس کران حملہٕ باعجلت، اوس کران حملہٕ۔ اوس کران حملہٕ باعجلت، عجلت روزِ مس پہمتھ۔ اوس کران حملہٕ۔ پھیٖرتھ اَژٕ ہا تَتھ عدنو، دُبارٕ سُہ ووت نہٕ۔ اوس کران حملہٕ باعجلت، اوس کران حملہٕ۔ پھیٖرتھ اَژٕ ہا تَتھ عدنو، دُبارٕ سُہ ووت نہٕ۔ اَدٕ تَمِچ حقیٖقت، اَدٕ تَمِچ۔ اَدٕ تَمِچ حقیٖقت، یہِ وقت مومِن چھُ بیٚیہِ انتہا مردمان۔ اَدٕ تَمِچ۔ یہِ چھےٚ تازَے مثال۔ بس کتھا، بس کتھا، ییٚمۍ دہن کٔرمٕژ آسہِ۔ دُبارٕ واتناونٕچ چھَس۔ خدایا سون یہِ سمن کٔرِتھ۔ آمین۔ خدایا سون پرٛٮ۪تھ کانٛہہ مُشکِلات کٔرِتھ آسان۔ آمین۔ سٲنِس دُنیہکِس نارس تہٕ ٲخرتکِس نارس کٔرِتھ آمین۔ أتھۍ خاموشی بیٛاکھ معصوم ژوٗرِم امام علیہ الصلوۃ والسلام۔ خدایا شفیع تہٕ وسیع سرا یِہوٚے بٮ۪مٲرۍ کر۔ یُس مرگن ڈوٚکروو، زنجیٖرو ڈوٚکروو۔ خدایا پرٛٮ۪تھ بٮ۪مارس بخش شفا۔ آمین۔ چھُ فرماوان امام زینو۔ چھےٚ پرٛٮ۪تھ دۄہ صُبحس بنٛدنو زبان پرٛژھان پنٕنۍ۔ خدایا سانٮ۪ن دادٮ۪ن دوا۔ آمین۔ چھُ فرماوان امام زینو۔ چھُ پرٛٮ۪تھ دۄہ صُبحس زبان پرٛژھان پنٕنۍ۔ خدایا شفیع تہٕ وسیع سرا یِمن سون بٮ۪مار، سب بٮ۪مارس بخش شفا۔ آمین۔ اگر یتھ مجلس اندر کانٛہہ بٮ۪مار، تس تہِ بخش شفا۔ آمین۔ چھےٚ پرٛٮ۪تھ دۄہ صُبحس زبان پرٛژھان پنٕنۍ۔ چھےٚ پرٛٮ۪تھ دۄہ صُبحس زبان پرٛژھان پنٕنۍ۔ چھُ فرماوان امام زینو۔ چھےٚ پرٛٮ۪تھ دۄہ صُبحس زبان پرٛژھان پنٕنۍ۔ چھےٚ پرٛٮ۪تھ دۄہ صُبحس، یہِ چھُ زینب حُسینی کیٛاہ وَنان أمِس؟ چھےٚ پرٛٮ۪تھ دۄہ صُبحس زبان پرٛژھان پنٕنۍ۔ گۄڈٕ پرو موجہِ نما علی مرتضیٰ علیہ الصلوۃ والسلام۔ روزان ٲسِو وۄنۍ خۄدا تھٲیِن صحیح سلامت أمِس ذٲتِ صٲبَس۔ تٔمۍ دیُتُم یاد روزِ عاشورا۔ اما گۄڈٕ کرٕ بہٕ عرض تُہٕنٛدِس خدمتس منٛز، شبِ عاشورا کیٛاہ حال اوس علی مرتضیٰ علیہ الصلوۃ والسلام سٕنٛدِس خانہٕ مٲلِس امام حسین سُنٛد۔ اگر نہٕ تکلیف آسہِ، 5 رۄپیہِ مہ کیٛاہ۔ شبِ عاشورا۔ یہِ ژٕ ہیٚکہِ ؤنِتھ سِنہٕ وٲیِتھ یہِ امام حسین اوس۔ امام حسین۔ شبِ عاشورا امام حسین۔ ٲسۍ أنٛدۍ أنٛدۍ گوٚبر تہٕ بٲیی، گوٚبر تہٕ آ امام حسین، بادشاہ پانو، شبِ عاشورا، تکلیف مےٚ گژھِ بِہِتھ کرو اکھ امام حسین۔ تکلیف مےٚ گژھِ۔ شبِ عاشورا، دوٚپنکھ در دِلو، فرمونکھ در دِلو، یہِ چھُ ٲخری وِداع، گژھو جُدا وۄنۍ زینبس فرماوان، فقیرا چھا مےٚ تہِ حظ سوٗرا؟ مےٚ تہِ چھُ ٲخری مُلاقات۔ وۄنۍ میلو نہٕ قیامس تام مےٚ تہِ۔ کیٛاہ کوٚر جناب امام حسین علیہ الصلوۃ والسلام؟ روٚٹُن نالہٕ وَتہِ۔ تکلیف مےٚ گژھِ اکھ اکھ نٔر تہِ گژھِ۔ تِم وَنہِ حضرت عباسٕے، حضرت عباس۔ حضرت حضرت عباس علیہ الصلوۃ والسلام۔ کیٛاہ چھُس فرماوان امام حسین علیہ السلام؟ عباس بایو، تریشہِ دادِ معصوم۔ الاطرش، الاطرش اوس۔ دپان یہِ کربلٲیی سیٚکھ ٲسۍ تچھان یہِ معصوم۔ یہِ کُس تریشہِ ہُنٛد؟ عباس بایو، تریشہِ دادِ معصوم چھِم مران۔ تریشہِ دادِ معصوم چھِم مران۔ آبُک سایہِ ژٕ کر۔ تریشہِ دادِ معصوم چھِ مران چھِ۔ خدایا، شفیع وصی السلام کورِ مول امام حسین علیہ السلام۔ پرٛٮ۪تھ کورِ مٲلِس کر کورِ بجا عطا۔ یاد کوٚر جناب عباس علیہ الصلوۃ والسلام۔ کورِ مٲلِو، تُہۍ دِیِو انصاف۔ ہیٚژٕن خۄش حضرت سکینہ۔ جناب عباس کٔرِو سیوٚد۔ ہیٚژٕن خۄش حضرت سکینہ کَرٮ۪س تسلا۔ یہِ اَنَے آب ژٕ کینٛہہ غمہٕ بَر۔ ہیٚیَس خۄش، ہیٚژٕن خۄش حضرت سکینہ تسلا کرے۔ ظلم بر سر۔ اما دپان دوستدارو، جناب عباس نیران، امام حسین دِوان فریاد، عباسا، میانہِ بایہِ عباسا، ژٕ ستہِ پھِرِ کوٚرُن وِدا پنُن بوے جناب عباس۔ کیٛاہ چھُس فرماوان سانیو برادرو امام حسین علیہ الصلوۃ والسلام؟ گۄڈٕے بنٛد وَتہِ کیٛاہ لاگُن امام حسینن، مےٚ کَس چھُکھ ترٛاوان؟ عباس، مےٚ کَس۔ آہ بایو، عباس بایو، عباس بایو، آہ عباس بایو، فرمایس امام، مےٚ کس چھُ دپان تس زور وارس۔ سانیو برادرو، تس زور وارس گُلٮ۪ن قلم کوٚرہس۔ گُلٮ۪ن قلم۔ مشکہِ سان سووُکھ پتر۔ مشکہِ۔ تَمہِ ساتہٕ قٲیِم گاہ کُن دیُتُن صدا، آگہٕ میٛانہِ مےٚ ووٚنمَے۔ محسن صدا، سیدِ شہدا۔ واے، بہٕ کِتھ پیوٚمُت۔ اتہٕ درٛاو کران وایہِ وایہِ۔ اوس ودان زار زار۔ ژٕ کتھ جایہِ پیوٚہم ہاو بُتھا؟ سکیٖنہٕ آوار۔ یِتھ پٲٹھۍ آو امام حسین علیہ الصلوۃ والسلام دوٚپ، "ذرا وۄتھ تہٕ مےٚ ووٚنُس۔" نیران وتہِ وتہِ۔ امام حسین نیران وتہِ وتہِ۔ لر ترٛووتھم ژےٚ کتھ جایہِ؟ ژےٚ کتھ جایہِ؟ نیران وتہِ وتہِ، ژےٚ کتھ جایہِ؟ چھے سکیٖنہٕ، کورِ منٛگٕنۍ اِنصاف۔ چھے سکیٖنہٕ آبس کھاران۔ میٛانہِ بایہِ، سکیٖنہٕ چھے ترٛیش کھاران۔ دَپان، اَنٮ۪م آب، مےٚ چھُ بابہٕ کران، مےٚ چھُ۔ فقیٖرا بیٚیہِ تہِ سوٗر۔ تاکہِ مےٚ روزِ ہا طاقت، بہٕ پَرٕ ہا یہِ مِصرٕ۔ ییٚلہِ شاندَس پٮ۪ٹھ ووت پنٛنِس قداوار بٲیِس، مےٚ کیٛاہ باسان؟ اَکھ وار گوٚو، خۄدایا شامٕچ زیارت کٔرۍزِ نصیٖب۔ اَکھ وار گوٚو، تُلۍ امام حسینن، تُلۍ امام حسینن، بنٛد عباس علی۔ بنٛد عباس۔ امام حسین وٲلۍ تُلۍ امام حسین۔ حظ یہِ صدا دیُت امام حسین علیہ الصلوۃ والسلامن۔ دپان یِمو گوشن حضرت زینبس۔ تُل امام حسینن، تیٚلہِ تُلو نَرِ۔ بانٛگ آو۔ خٲمہٕ گاہ کُن صدا دیُتُن۔ یہِ صدا کٔمۍ بوٗز؟ یہِ صدا گوٚو گوشن حضرت زینبس۔ آے، دپان خۭمہٕ کِس دروازس پٮ۪ٹھ آیہِ حضرت زینب۔ آہ، مر گوٚو تمہِ ساتہٕ ووت جناب زینبن ووت۔ وۄنۍ مدد شاہ، سۭتۍ یہِ ہم ناتھ ژٕ مےٚ۔